آسٕنۍ، فضٲیِل تہِ پَے آسٕنۍ، سۭتۍ سۭتۍ دۄن بٲژَن آپسی اکھ أکۍ سٕنٛدۍ حقوٗق تہِ پَے آسٕنۍ۔ ہر کُنہِ چیٖز خٲطرٕ چھِ أسۍ وقت کڑان یَتھ خانٛدرَس منٛز۔ ییٚتہِ أسۍ راتَس ہُشارے روزو مٲنٛزِ رٲژ، تَتہِ گژھِ ہنا برداشت کرُن یَتھ مجلِس منٛز تہِ، کیازکہِ یِہوٚے چھُ لُبہِ لِباب اَمہِ نِکاحُک آسان، ییٚمہِ سۭتۍ چھُ دۄن بٲژَن حلال سپدان۔ یہِ تۄہہِ یَتھ مجلِس منٛز تُہۍ چھِو، اللہ تعالیٰ کٔرِن اَسہِ ییٚمہِ کِس رحمتس تہٕ برکتس اُمیدوار۔ اللہ تعالیٰ چھُ قرآنِ پاکس اندر بیان کران، شُرۍ کرنٲیتُکھ بٔنۍ کِنۍ کتھ ژھۄپہٕ، بیان کران کہِ قرآنِ مجیٖد چھُ اللہ تعالیٰ سٕنٛدٮ۪ن نعماتن ہُنٛد تذکر کران۔ رۄب چھُ بیان کران کہِ بہٕ خۄداے چھُس، میانہِ آسنٕچ کیٛاہ کیٛاہ چھِ نِشٲنی، زٔمیٖن، آسمان، باقٕے چیٖز۔ یِم تمام نِشٲنی بیان کرنہٕ پتہٕ چھُ اللہ تبارک و تعالیٰ اکھ خاص نِشٲنی پانس متعلق بیان کران۔ دپان، وَمِنْ آیَاتِہِ، مےٚ خۄدا صٲبٕنۍ اکھ نِشٲنی چھےٚ یہِ۔ مےٚ خۄدا صٲبٕنۍ، نہ، جواب دِیِو تُہۍ۔ مےٚ خۄدا صٲبٕنۍ اکھ نِشٲنی چھِ یہِ، أَنْ خَلَقَ لَکُم مِنْ أَنفُسِکُمْ أَزْوَاجًا، کہِ مےٚ ہسا کوٚر تۄہے منٛز اکھ جوڑ تۄہہِ پٲدٕ۔ یعنی مرد اوس، أمِس کٔرٕم جوڑ پٲدٕ اکھ خاتوٗن۔ کیٛاہ کٔرمَس پٲدٕ؟ خاتوٗن۔ خاتوٗن۔ أَزْوَاجًا۔ یہِ بیان کرنہٕ پتہٕ چھُ اللہ تعالیٰ دپان، پٔرپز آف نکاح، ایم اینڈ آبجیکٹو آف نکاح۔ أسۍ کیٛازِ چھِ not کران؟ وجہ کیٛاہ چھُ؟ نکاح کیٛازِ چھُ گژھان؟ رۄب دپان، مےٚ کٔر مردس اکھ زوج پٲدٕ، جوٗڑی در پٲدٕ۔ خۄدایا کیٛازِ؟ دوٚپُن، لِتَسْکُنُوا إِلَیْہَا، لِتَسْکُنُوا إِلَیْہَا، تاکہِ أکِس مردس میلہِ پننہِ خاندارنہِ سۭتۍ دِلس سکوٗن تہٕ بیٚیہِ قرار۔ کٔرِو لولہٕ سان سبحان اللہ۔ کلہٕ یوت نہٕ کینٛہہ، زیٚوِ تہِ کٔرِو سٲری سبحان اللہ۔ لِتَسْکُنُوا إِلَیْہَا، تاکہِ أمِس میلہِ دِلس سکوٗن۔ یہِ بیان کرنہٕ پتہٕ چھُ ونان، وَجَعَلَ بَیْنَکُم مَوَدَّةً وَرَحْمَةً، مےٚ خۄدا صٲبن بنٲو تۄہہِ درمیان، یعنی مردس تہٕ خاتوٗنہِ درمیان، محبت تہٕ رحمت۔ مرحبا۔ جواب تہِ دِیِو، محبت تہٕ رحمت۔ وٕچھ حظ، یِم چھِ زٕ چیٖز، یِمن ہُنٛد بیان چھُ کران اللہ تعالیٰ یتھ جایہِ کہِ مردس تہٕ خاتوٗنہِ اندر ہسا کٔرۍ مےٚ زٕ چیٖز پٲدٕ، اکھ محبت، بیٚیہِ رحمت۔ امہِ برونٛٹھ چھُ بیان کران کہِ یہِ بنوو مےٚ تُہنٛدِ دِلُک سکوٗن۔ تُہۍ تھٲیِو توجہ، یہِ گژھِ پانے سورُے باقٕے ٹھیٖک۔ گۄڈٕ کوٚرُن بیان، یہِ بنٲو مےٚ تُہنٛدِ دِلُک سکوٗن۔ تُہنٛدِ دِلُک۔ بیٚیہِ کوٚرُن بیان، یِمن دۄن بٲژن درمیان تھوو مےٚ محبت تہٕ رحمت۔ وۄنۍ ؤنۍتو مےٚ اکھ کتھ، یُس یہِ محبت چھُ یِوان دۄن بٲژن، یہِ چھا پانے پٲدٕ گژھان؟ نہ۔ یہِ چھُ یِوان از طرفِ ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ یہِ چھُ نیچرل تھنگ۔ اللہ تعالیٰ پانے سپونٹینیسلی اوٗزنگ کران لو، پیار، محبت، رحمت دلن منٛز۔ اللہ تعالیٰ فرماوان، یہِ ہسا کٔر مےٚ یِمن دۄن بٲژن درمیان، تھٲو مےٚ یہِ۔ مگر مزٕچ کتھ چھِ، یۄس زن ساروی کھۄتہٕ اہم کتھ چھِ بوزٕنۍ، اگر اللہ تعالیٰ ہن محبت تھوو، کیٛاہ تھووُن؟ محبت۔ تیٚلہِ کیٛازِ تھٲوٕن رحمت؟ اگر محبت تھٲوٕن، تیٚلہِ کیٛازِ تھٲوٕن؟ اگر وۄنۍ رحمت تھٲوٕن، تیٚلہِ کیٛازِ تھووُن محبت؟ امہِ برونٛہہ کہِ بہٕ کرٕ وضاحت، گۄڈٕ چھُ سمجھُن محبت کیٛاہ گوٚو تہٕ رحمت کیٛاہ گوٚو۔ وٕچھ حظ، محبت چھُ تۄہہِ پَے، ییٚلہِ أکِس بیٚکہِ سُنٛد پھیرِ، اتھ چھِ ونان محبت۔ أکِس بیٚکہِ سٕنٛز دگ وتھِ، اتھ چھِ ونان محبت۔ یِم چھِ کیفیات، یِم نہٕ لفظن منٛز بیان یِن کرنہٕ کینٛہہ۔ This is love, محبت۔ بیٛاکھ گٔے رحمت، this is mercy. Mercy کیٛاہ گوٚو؟ سُہ تارٕ بہٕ تۄہہِ فِکرِ۔ اکھ موج چھِ، أمِس چھُ نیٚچوٗ، یہِ چھُنہٕ مانان سکوٗل گژھُن۔ نہ حظ، تُہۍ تہِ کٔرِو اکھ رژھا۔ سکوٗل چھُنہٕ مانان۔ ییٚلہِ نہٕ سکوٗلٕے مون گژھُن، أمۍ ماجہِ تُج لوٗر تہٕ لٲینَس۔ ییٚلہِ أمِس چوب پیٚیہِ، أمۍ لوگ وَدُن۔ وَدان وَدان درٛاو سکوٗل۔ ییٚلہِ یہِ سکوٗل تَل ووت، دوٚپُن، "اَژ سکوٗل۔" وَدوٕنیو أچھو ترٛوو أمۍ لۄکٕٹۍ بَچَن ماجہِ کُن نظر یِتھ پٲٹھۍ۔ أمِس ماجہِ گژھِ دِلَس کینٛہہ کِنہٕ نہ؟ نہ، ؤنِو جواب۔ یہِ تٔمِس تَمہِ ساتہٕ گژھِ نا، تٔتھۍ چھِ وَنان رحمت۔ نہ، لولہٕ کٔرِو سبحان اللہ۔ یہِ تٔمِس تَمہِ ساتہٕ دِلس گژھِ نا، تَتھ کیٛاہ چھِ وَنان؟ اب سنو قرآن مقدس کیٛاہ فرماوان۔ دَپان، وَمِنْ آيَاتِهِ أَنْ خَلَقَ لَكُم مِّنْ أَنفُسِكُمْ أَزْوَاجًا لِتَسْكُنُوا إِلَيْهَا۔ رۄبِ کائنات فرماوان، میانٮ۪ن نِشٲنِیَن تہٕ میانٮ۪ن علاماتن منٛز چھُ یی کہِ مےٚ بنٲو مردس جوٗڑی در گرٕ واجِنۍ۔ کریم رۄبا کیازِ؟ کریم مولا کیازِ؟ دپُن، لِتَسْكُنُوا إِلَيْهَا، تاکہِ خاندارنہِ وٕچھان وٕچھان میلہِ مردس دِلس سکوٗن تہٕ بیٚیہِ قرار۔ وَجَعَلَ بَيْنَكُم مَّوَدَّةً وَرَحْمَةً۔ یِمن دۄن درمیان کوٚرُم محبت تہِ پٲدٕ، یِمن دۄن درمیان کوٚرُم رحمت تہِ پٲدٕ۔ مےٚ ووٚنمس، میانہِ مولا، مےٚ وَنکھ نا، یہِ محبت کتہِ لگٮ۪س بکار تہٕ یہِ رحمت کتہِ لگٮ۪س بکار؟ دوٚپُن، ییٚلہِ یِم جوان آسن، اکھ أکۍ سُنٛد روزٮ۪کھ پھیران، تمہِ ساتہٕ لگٮ۪کھ محبت بکار۔ ییٚلہِ جوٲنی ہٕنٛدۍ لمحات آسن گُزراوان، یِمن لگہِ اکھ أکِس محبت بکار۔ ییٚلہِ مرد نیران آسہِ، خاندارِنۍ آسٮ۪س پتے فون کران، میانہِ سرپوش ٹھیٖک چھُکھا؟ میانہِ سرتاج ٹھیٖک چھُکھا؟ أمِس مردس آسہِ ادٕ کامہِ پٮ۪ٹھ باسان، میرا بھی کوئی اپنا ہے، مجھے بھی یاد کرنے والا کوئی ہے۔ دوٚپُن، ییٚمہِ ساتہٕ یِمن دۄہ کِس دۄہس پانہٕ ؤنۍ پھیران آسہِ، اتھ چھِ ونان محبت۔ دوٚپُن، اتھ چھِ ونان محبت، اتھ ہا چھِ ونان پیار۔ دوٚپُن، مگر ییٚلہِ جوٲنی ہٕنٛدۍ لمحات مۄکلن، ییٚلہِ جوٲنی ہٕنٛدۍ یِم خوٗبصوٗرت بہار ختم گژھن، ییٚلہِ جوٲنی ہٕنٛدۍ لمحات روزن نہٕ کینٛہہ، ییٚلہِ اتھ مویس سفیدی یی، ییٚلہِ خاتوٗنہِ مویہِ وال سفید گژھن، ییٚلہِ مردس ریشہِ وال سفید گژھن، وۄنۍ آو ہورٕ تہِ بُجر، وۄنۍ آو یورٕ تہِ بُجر، وۄنۍ چھُ ہورٕ تہِ کوٚٹھۍ گٔمٕتۍ کمزور، وۄنۍ چھِ یورٕ تہِ گٔمٕتۍ کوٚٹھۍ کمزور، وۄنۍ چھُنہٕ ہورٕ تہِ چشمن گاشی، وۄنۍ چھُنہٕ یورٕ تہِ چشمن گاشی۔ وۄنۍ چھُ یہِ مرد ونان پانس سۭتی، دپان چھُ، میانہِ رۄبو، مےٚ تھٲیزِ تام سلامتی، یہِ بُڈٕ خاندارِنۍ چھم نا، وُمبُر گُزرٲونم خدمت کران کران، وُمبُر گُزرٲونم محبت کران کران، وُمبرِ ووٚننم بہٕ چھسے شریٖک حیات۔ میانہِ رۄبو، اگر بہٕ موٗدُس، خبر أمِس خاندارنہِ کیٛاہ بنیم۔ سۄ آسن اورٕ دپان، میانہِ رۄبو، مےٚ تھٲیزٮ۪م سلامت۔ ییٚلہِ بہٕ گرِ ٲسٕس آسان، خاندار اوسُم ونٛدس تہِ نیران، رٮ۪تہٕ کالہِ تہِ نیران، پوٚز تہِ اوس کران تہٕ اپُز تہِ اوس کران۔ دپان اوس، واے، سۄ گرٕ واجِنۍ گٔژھٕم نہٕ فاقے روزُن کینٛہہ۔ پانہٕ اوس اکوے پلو ژورن مجلسن منٛز لاگان، مگر مےٚ اوس ژورن مجلسن منٛز ژور فراک یزار انان۔ زندگی ہٕنٛدۍ لباس مۄکلٲیِن مےٚ پتہٕ، مگر وۄنۍ مہ روٗز سۄ جوٲنی، وۄنۍ آیس نا بُزرگی۔ ہا رۄبو، یِنہٕ مےٚ گۄڈے دُنیا منٛز نِکھ، میون خاندار ما لگہِ دکن تہٕ دالٮ۪ن۔ دپان، یُس یِمن یہِ پانہٕ ؤنۍ بُجرس منٛز دگ گٔے پٲدٕ، دوٚپُن، أتھۍ ہا چھِ ونان رحمت۔ وجعل بینکم مودة ورحمة۔ مےٚ بنوو تۄہہِ درمیان محبت، بیٚیہِ بنووُم تۄہہِ درمیان رحمت۔ جوٲنی منٛز لگِوٕ پیار بکار، بُجرس منٛز لگِوٕ رحمت بکار۔ میانہِ قرآنٕچ آیت چھِ زندگی نکاح پٮ۪ٹھ مرنس تام برابر کران احاطہٕ۔ وجعل بینکم مودة ورحمة۔ مےٚ دوٚپ، میانہِ مولا، تیٚلہِ کیٛاہ یہِ بٲژ؟ دوٚپُن، یِمن دۄن بٲژن ہُنٛد ژٕ تذکر کرنہِ چھُکھ آمُت، یِمن ہُنٛد تقدیٖر ژٕ جوڑنہِ چھُکھ آمُت، یِمن دۄن تقدیٖرن ژٕ پانہٕ ؤنۍ رلاونہٕ چھُکھ آمُت، یِمن چھے بٔڑ شان دربارِ اللہ، در خدمتِ محمد رسول اللہ۔ وٕچھتو، رِشتہٕ چھِ آسان وۄنۍ دۄیہِ قٕسمٕکۍ۔ تَلہٕ حظ جواب دِیِو سٲری لولہٕ سان۔ رِشتہٕ چھِ آسان، اکھ گوٚو بوٚڑ رِشتہٕ، بیٛاکھ قٕسم گوٚو مُقدس رِشتہٕ۔ اکھ کیٛاہ گوٚو؟ بیٛاکھ کیٛاہ گوٚو؟ أکِس سٕنٛز مثال چھِ مول موج، بیٚیہِ سٕنٛز مثال چھِ زٕ بٲژ۔ ؤنۍ تو وۄنۍ مےٚ، بوٚڑ رِشتہٕ ساروِیو کھۄتہٕ، یہِ چھا دۄن بٲژن ہُنٛد کِنہٕ مٲلِس ماجہِ ہُنٛد؟ یہِ تُہۍ ؤنِو تہِ ؤنِو۔ کٔمۍ سُنٛد؟ غلط۔ ساروِیو کھۄتہٕ مُقدس رِشتہٕ گوٚو مٲلِس ماجہِ ہُنٛد، بوٚڑ رِشتہٕ گوٚو بٲژن ہُنٛد۔ ثبوٗت دِمہٕ بہٕ، مگر سبحان اللہ کٔرِو تُہۍ۔ مےٚ دوٚپ، میانہِ مولا، راز کیٛاہ؟ دوٚپُن، وٕچھ سا، ابتدائے کائنات، ییٚلہِ اللہ تبارک و تعالیٰ ہن اول انسان حضرت آدم علیہ السلام کوٚر پٲدٕ، ییٚلہِ تخلیٖق کوٚرُن پیغمبر آدم، دوٚپُن، میانہِ آدم وُڑاو شاہی خدایا، کیٛازِ؟ دوٚپُن، نہ ژےٚ نٮ۪مازٕے، نہ ژےٚ روزے، نہ ژےٚ زکاتٕے، نہ ژےٚ حجٕے، تیٚلہِ؟ دوٚپنَس، مُفتٕے جنت۔ ہے، پیارٕ سان حظ سٲری سبحان اللہ۔ ژےٚ گوٚوُے مُفتٕے، اَژ تہٕ بیٚہہ۔ آدم پیغمبر ییٚلہِ جنتس منٛز بیوٗٹھ، دوٚپُن، آدم کیٛاہ؟ دوٚپُن، میانہِ مولا، مےٚ مت ونتم جنت کیٛاہ گوٚو؟ دوٚپنس، کیٛازِ؟ دوٚپنس، میانہِ رۄبا، ییٚتہِ نَے پٮ۪وان منٛگُن تہِ کِہیٖنۍ۔ ییٚتہِ نَے پٮ۪وان۔ کیٛازِ؟ کیٛازِ؟ پَے چھوا کیٛازِ؟ رۄب دَپان، یہِ جنت بنوو مےٚ یوٗتاہ اولو العزم باغ، ییٚتہِ چھُنہٕ جنتین منٛگُن، تِمن وۄتھِ دِلس منٛز خیال یوت، زبان تُل ترٛاو کرنُک تکلیف چھُکھ نہٕ تُلُن کینٛہہ۔ سُہ چیٖز گژھِ برونٛٹھ کنہِ۔ آدم پیغمبرس چھُ یِوان سورُے برونٛٹھ کنہِ حٲضِر۔ دوٚپُن، آدم صٲبو، نہ نٮ۪مازٕے، نہ روزے، نہ کانٛہہ کٲمٕے، نہ محنتٕے، سیوٚدُے جنت۔ خیالٕے یوت، زبان تہِ نہٕ پکناونی۔ وۄنۍ ونتم، مزے چھا جنتس؟ نہ، نہ، تھدِ۔ آدم کیٛاہ گژھِ ونُن؟ سون مول کیٛاہ گژھِ دپُن؟ دپٮ۪س، رۄبا، امہِ پتہٕ تہِ چھا کینٛہہ مزس نٔو ڈِفنِشن؟ یُتھُے یوت چھُ مزٕ، امہِ پتہٕ چھُنہٕ مزے۔ دوٚپنس، میانہِ مولا، اگر مےٚ پرٛژھکھ، جو خیال کرتا ہوں وہ چیز سامنے آ جاتی ہے، مگر میانہِ رۄبا، بہٕ ونے کتھ۔ دوٚپنس، کیٛاہ؟ دوٚپُن، انار بھی، سیب بھی، ہر پھل، ہر چیز، ہر دودھ، ہر شہد، ہر مکھن، ہر کچھ یہاں موجود ہے۔ رۄبو، سورُے چھُ ضروٗر، مگر دِلُک سکوٗنٕے نہٕ۔ نہ، لولہٕ کٔرِو تھدِ پہم۔ دوٚپُن، مولا، دِلُک سکوٗنٕے نہٕ، دِلُک قرارٕے نہٕ۔ آدم، راز کیٛاہ؟ دوٚپُن، میانہِ رۄبا، یہِ دِل نَے مےٚ بیٚہوان ڈنجے۔ دوٚپُن، آدم، کیٛازِ؟ دوٚپُن، خبر کیٛاہ دِلس گژھان، دِلٕے نہٕ بیٚہوان قرارس۔ رۄبن کوٚر کھوورِ لرِ کانہِ تل پٲدٕ حوا، دوٚپُن، دِیِو نظر۔ دوٚپُن، بس کر رۄبا۔ دوٚپنس، کیٛازِ؟ دوٚپنس، أمِس وٕچھان وٕچھان آو دِلس قرار۔ اللہ، اللہ اکبر۔ أمِس وٕچھان وٕچھان آو۔ دوٚپُن، آدم، چانہِ یوز چھنہٕ کتھ، تا دمہِ قیامت یِم تہِ چٲنۍ اولاد یِن، اگر گاڑِ تہِ آسن، سکوٗن آسہِ نہٕ کِہیٖنۍ۔ اگر دولت تہِ آسہِ تہٕ سکوٗن آسہِ نہٕ کِہیٖنۍ، اگر مال تہِ آسہِ تہٕ سکوٗن تہِ آسہِ نہٕ کِہیٖنۍ۔ ییٚمہِ دۄہ تِمن سکوٗنٕچ آسہِ تلاش، تَمہِ دۄہ پزِ تِمن کرُن نکاح۔ سکوٗن سوزِ پانے ذاتِ پاکہِ حضرتِ اللہ۔ دوٚپُن، رۄبا، أمِس وٕچھتھٕے آو دِل پُزِشنہِ منٛز۔ دوٚپنَس، آو یا پُزِشنہِ منٛز؟ دوٚپنَس، اوا۔ حضرتِ آدمن کوٚر حسبِ معموٗل پنُن اَتھٕ، بڑووُن کٔمِس کُن؟ نہ حظ، کتھ کٔرِو۔ کٔمِس کُن؟ حضرتِ۔ پروردگارن فرمونس، او آدم، أمِس چھِ ونان حوا، کیٛاہ چھُ أمِس ناو؟ حوا چھُ درٛامُت حی منٛز۔ حی گوٚو زِندٕ، یعنی یہِ کٔرٕکھ نا زِندٕ زُوے آدمس پٲدٕ۔ توے پیوٚو أمِس کیٛاہ ناو؟ حوا۔ تہٕ أمۍ وُچھ، دوٚپنَس، رۄبا، دوٚپنَس، ہے، اَتھٕ کیٛاہ چھُکھ کران؟ دوٚپنَس، رۄبا، یہِ کیٛاہ واتٮ۪م؟ دوٚپنَس، ہتو، وُنہِ وٲتٕے نہٕ ژےٚ یہِ کِہیٖنۍ۔ صلی اللہ علیک یا رسول اللہ وسلم۔ لگے شہرِ مدینس یا محمد، ژےٚ روضے نازنینس یا محمد۔ اللہ صلی علیک یا رسول اللہ وسلم۔ دوٚپُن، رۄبا، وُنہِ واتٮ۪م نہ کِہیٖنۍ؟ دوٚپنَس، وُنہِ نہٕ۔ دوٚپنَس، وۄنۍ؟ دوٚپنَس، گۄڈٕ مۄکلاو حِساب۔ دوٚپنَس، تہِ کیٛاہ گوٚو؟ دوٚپنَس، مہر۔ آوا تۄہہِ سمجھ مہر کتہِ آو؟ دوٚپنَس، گۄڈٕ گوٚو مۄکلاوُن مہر تہٕ ادٕ گٔے یہِ ژےٚ پٮ۪ٹھ حلال۔ دوٚپُن، میانہِ مولا، دیُن کیٛاہ؟ دوٚپُن، مہر دِ۔ دوٚپُن، رۄبا، یہِ جنت تہِ چون، جنتٕکۍ نعمات تہِ چٲنۍ، جنتس منٛز سورُے چون، بہٕ تہِ چون۔ مےٚ وَن تم شوٹھے دی پنُن تہٕ دی کیٛاہ؟ جنت چون، باغ چٲنۍ، انعام چٲنۍ، نعمات چٲنۍ، سورُے چون، بہٕ کیٛاہ دِمس؟ دوٚپُن، آدم، تیرے پاس ہے کیا دینے کے لیے؟ وۄنۍ وَنے بہٕ یورے۔ دوٚپنس، کیٛاہ؟ دوٚپنس، مٲرۍ موٚنٛد محبوٗب چھُم پردن منٛز، مٲرۍ موٚنٛد نبی چھُم پردن منٛز۔ أن تصلی علی حبیبی 20 مرۃ۔ چون مہر گوٚو قبوٗل، لولہٕ سان پر 20 لٹہِ درود بر ذاتِ محمد رسول اللہ۔ اوے چھُ جمعہ دۄہ کثرت سان درود پرنُک حکم۔ تُہۍ چھِو حض بیدار؟ مٲلۍ چھُ مۄہر دیُتمُت درودے۔ پیار کٔرِو سبحان اللہ۔ مٲلۍ چھُ دیُتمُت مۄہر، اور مۄہر سۭتی چھِ اولاد آسان حلالٕکۍ۔ مۄہر سۭتی آسہِ نا اولاد حلالُک۔ سُہ کَمہِ سۭتۍ چھُ گوٚمُت؟ از درودِ ببازِ محمد صلی اللہ علیہ وسلم۔ اللہ اللہ، آدم پیغمبر گوٚو حضرت حوا، دوٚپُن، نیر وۄنۍ۔ دوٚپُن، میانہِ مولا، سکوٗن، اطمینانٕے یوت۔ مےٚ دوٚپ، میانہِ رۄبا، جنت تہِ وٕچھِن، جنتٕکۍ نعمات وٕچھِن، غلمان جنت ہٕنٛدِس وجوٗدس نِش۔ یہِ چھُ پروردگارن قونوٗن بنوومُت، پرنسپل آف آلمائٹی اللہ۔ اب بڑی پیاری بات یہاں آنے والی ہے۔ یِہنٛدِ سۭتۍ أکِس مردس سکوٗن میلہِ، أمِس کِژھ عظمت آسہِ؟ نہ، لتہِ مہٕ کٔرِو کتھ، آسہِ سا کِنہٕ نہ؟ کۭژاہ زیادٕ؟ مےٚ دوٚپ، میانہِ مولا، آدم مٲلِس میوٗل سکوٗن حضرت حوا سٕنٛدِ وجہ سۭتۍ۔ دوٚپُن، اوا۔ مےٚ دوٚپ، رۄبا، ییٚلہِ ژےٚ یہِ شان واجِنۍ پٲدٕ کٔرتھن، مےٚ وَنکھ نا، یہِ کمہِ تانہٕ پٮ۪ٹھ کٔرتھن پٲدٕ؟ یاد چھُو تۄہہِ سارنٕے کھوورِ؟ ہے، ؤنِو حض۔ اگر مٔشیٖد أژِو، کُس کھۄر؟ اگر پلو لٲگِو گۄڈٕ، اگر شۄنٛگِو گۄڈٕ، ہر اے نیک عمل، ہر اچھا کام دائیں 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 میں کیا جاتا ہے۔ میانہِ رۄبا، ژےٚ حوا ٲسٕے بناوٕنۍ۔ لولہٕ کٔرِو سبحان اللہ، بہٕ وَنہٕ، یہِ کیٛازِ بنووتھن کھووُر؟ ہے، یہِ چھا سوال کِنہٕ نہ؟ پٮ۪ٹھٕ حضرت حوا، سٲنۍ موج، یہِ بنٲوٕن کھووُرِ لرکان۔ مےٚ دوٚپ، میانہِ مولا، گۄڈٕنیُک سوال، دوٚیِم سوال، بدل کانٛہہ تان اوس نا ییٚمہِ پٮ۪ٹھ حضرت حوا پٲدٕ گژھِ ہے؟ عٲلِم حکمت کرن بیان، دوٚپُن، بۄنمہِ تانہٕ پٮ۪ٹھ کرہن بہٕ وعدٕ، کٔرٕم نہٕ کینٛہہ، تۄہہِ دیُتمو اِشارٕ، یِنہٕ پننہِ خاندارنہِ سُے وقار دِیِو، یُتھ بوٗٹس تہٕ چپنہِ چھُ دِنہٕ یِوان۔ کلہٕ کہِ تانہٕ پٮ۪ٹھ کٔرٕم نہٕ امہِ موٗجوٗب پٲدٕ، تاکہِ تۄہہِ میلیو خیال، خاندارنہِ ٲسۍزِہون نہٕ کلہٕ پٮ۪ٹھ تہِ کھالان کینٛہہ۔ کریٖما، تیٚلہِ کیٛاہ؟ دوٚپُن، مےٚ کٔر کھووُرِ لرِ کانہِ پٮ۪ٹھ پٲدٕ، اوے کھووُرِ لرِ کانہِ لرِ چھُ آسان دِل، أمِس دیٖزِ دِلس منٛز جاے۔ أمِس دیٖزِ، ییٖتِس کالس ژٕ أمِس دِلس منٛز جاے دِکھ، ژٕ وٕچھکھ یہِ پھمب۔ ٹٲٹھۍ نبیَن فرموو صلی اللہ، فرمووُن، خاندارِنۍ چھِ گٔمٕژ لرِ کانہِ تل پٲدٕ۔ اگر تُہۍ یہِ ٹھیٖک کرنٕچ کوٗشِش کٔرِو، it will break up۔ مطلب، یہِ بریک اپ نہٕ کینٛہہ، اصلی بریک اپ۔ نِکہٕے مۄکلہِ، اتھ لگہِ طلاق۔ دوٚپُن، تیٚلہِ کیٛاہ؟ دوٚپُن، اتھ گژھِ دیُن پھش ہنا۔ پھشان۔ دوٚپُن، کیٛازِ؟ دوٚپُن، یہِ چھُ ہٲے، ییٚلہِ نہٕ یہِ سیوٚد گژھِ، پنٕنۍ کامہِ ہن تہِ درٛاے، یہِ تہِ روزِ پیارس ہن، دپہِ، یہِ تہِ چھُنہٕ مےٚ کھرٛٮ۪کھ پٮ۪کھ کران۔ چٲنۍ کٲم تہِ أنجے، گرُک ماحول بگڑیو نہٕ۔ ہیٚچھناوان پانہٕ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ وٕچھ حض، ووٚن ما زُو تٔمۍ سٕنٛدٮ۪ن تِمن مٲرۍ منٛد کلامن۔ ییٚلہِ أسۍ عمل کرو نا اتھ پٮ۪ٹھ، سانٮ۪ن گرن ہُنٛد سکوٗن گژھِ نہٕ ختم کینٛہہ۔ وۄنۍ چھُ تۄہہِ سوال، ییٚلہِ خۄدایَن یہِ کائنات وۄنۍ بنٲو، شروٗع کٔرٕن دۄیو وجوٗدو سۭتۍ، تِم ٲسیا پانہٕ ؤنۍ مٲلۍ مٲج کِنہٕ بٲژ زٕ؟ کیٛاہ حض واتان؟ ؤنِو سٲری۔ اللہ تعالیٰ ہن کٔر کائناتٕچ ابتدا دۄیو بٲژو سۭتۍ۔ قیامت ییٚلہِ بپا گژھِ، مدنی تاجدار علیٰ نبینا و علیہ السلامو فرمو، جنتی یتن جنتس، جہنمی گژھن جنتس دٲخل۔ شان وٲلۍ نبیَن فرمو، ہر مرد وۄتھِ پننہِ نیک خاندارنہِ سۭتۍ۔ یِم نیک مرد تہٕ نیک زٔنۍ، یِم دۄنوَے وسن قیامتُک دۄہ اِکوٹے۔ یِمن آسہِ خیمہٕ بنٲیِتھ، اتٮ۪تھ آسن زٕ بٲژ، ییٚتٮ۪تھ زٕ بٲژ، ہوٚتٮ۪تھ زٕ بٲژ، ہوٚتٮ۪تھ زٕ بٲژ۔ مےٚ دوٚپ، رۄبا، تتہِ؟ دوٚپُن، تتہِ چھِ یِم ترٛاوٕنۍ الگ۔ تتہِ ترٛاونکھ؟ مےٚ دوٚپُس، خۄدایا، یِم بُڈٕ زٕ بٲژ، مول تہٕ موج، ژٕ ترٛاوہَکھا الگٕے؟ دوٚپُن، بہٕ تہِ ترٛاوَکھ۔ تُہۍ کٔرِو سبحان اللہ، بہٕ وَنہٕ تیٚلہِ۔ مےٚ دوٚپُس، رۄبا، ژٕ تہِ ترٛاوہَکھا الگٕے؟ دوٚپُن، اَوا۔ مےٚ دوٚپُس، کریٖما، راز کیٛاہ؟ دوٚپُن، یِم ژےٚ بُڈٕ بٲژ چھی نا أتھۍ یِوان، 30 وُہٕرۍ جوان بناوَکھ بہٕ یِم، یِمَن آسہِ الگ بٲژَن، الگ کپل، الگ خیمَس منٛز۔ توجہ چھا؟ 30 وُہٕرۍ آسن دۄشوے، تمام آسن اکے کیٹگری۔ مےٚ دوٚپ، میانہِ مولا، وۄنۍ کیٛاہ؟ دوٚپُن، قیامتس منٛز ییٚلہِ بہٕ انتہا کرٕ کائناتس، سُہ تہِ کرٕ بہٕ دۄیو۔ ساری چھِنہٕ ونان کینٛہہ، دۄیو۔ اب مجھے کہنے دیجیے، رب نے ابتدائے کائنات بھی کی، یہِ کٔرٕن دۄیو بٲژو سۭتۍ۔ ییٚلہِ انتہائے کائنات کرِ، یہِ تہِ کرِ دۄیو بٲژو سۭتۍ۔ وۄنۍ کُس چھُ بوٚڑ؟ آوا سمجھ؟ ابتدا تہِ یِہُنٛدُے، انتہا تہِ یِہُنٛدُے۔ یُس یوٗت بوٚڑ آسہِ، تَمہِ کہِ حفاظتٕچ کۭژاہ چھِ ذِمہٕ دٲری کرٕنۍ؟ تُہۍ چھِو حض ییٚتۍ؟ پٔکۍ تو وۄنۍ دوٚیمِس سٹیپس منٛز۔ تُہۍ ما گٔیوٕ بور؟ دوٚیِم سٹیپ چھُ وۄنۍ ییٚتہِ اللہ تعالیٰ ہن یوٗت انتظام آسہِ یِہنٛدِس مقامس، مرتبس، شانس تہٕ تھزرس کوٚرمُت، تتہِ آسن نا یِمن پنٕنۍ کینٛہہ حقوٗق تہِ۔ ہاں؟ آقائے کونین مدنی تاجدار علیٰ نبینا و علیہ الصلوۃ والسلام فرمون، خیارکم خیار لأہلہ۔ سُہ چھُنہٕ بہتریٖن یُس پانٛژن وقتن مٔشیٖد اَژِ۔ یِم تُہۍ دٔپِو، سُہ چھُنہٕ بہتریٖن، سُہ چھُ بہتریٖن، مگر نبی پاک چھُنہٕ تٔمِس ججمنٹ دِوان، یہِ چھُ بہتریٖن۔ سُہ چھُنہٕ بہتریٖن یُس روزٕ تھاون وول، زکوٰۃ دِوان وول آسہِ۔ محبوب، تیٚلہِ کیٛاہ؟ دوٚپُن، خیارکم خیار لأہلہ۔ گام ؤنۍتن، محلہٕ ؤنۍتن، یہِ چھُ رُت۔ نبیَن دوٚپ، سُہ زٲنۍ زٮ۪ن نہٕ رُت۔ محبوب، تیٚلہِ کُس رُت؟ دوٚپُن، سُے چھُ رُت، ییٚمِس خاندارِنۍ دَپہِ، یہِ چھُ رُت۔ ییٚمِس خاندارِنۍ دَپہِ۔ Almighty Allah has made life partner as the decider here. She has to give the decision whether he is good or bad. یہِ چھا رُت کِنہٕ خراب؟ یہِ وَنہِ خاندارِنۍ۔ مےٚ دوٚپ، میانہِ مولا، کیٛازِ؟ دوٚپُن، یہِ چھُ زانان سُہ موٗل یُس نہٕ کٕہٕنۍ چھُ زانان۔ تَتھ موٗلَس پٮ۪ٹھ اوسا أمِس تقویٰ کِنہٕ نہ؟ فٲصلہٕ کرِ خاندارِنۍ۔ ہے، پیار سے کہیے نا سبحان اللہ۔ مگر ٹوٹھ نبی چھُنہٕ ونٲنی یوت، سۭتۍ فرمووُن، دوٚپُن، وَأَنَا خِيَارُكُمْ لِأَهْلِي۔ ہاے ہاے، بہتریٖن مرد سُے یُس پننٮ۪ن بٲژن سۭتۍ، خاندارنہِ سۭتۍ بہتریٖن آسہِ۔ دوٚپُن، مگر پننٮ۪ن بٲژن سۭتۍ چھُ بہتریٖن پانہٕ محمد رسول اللہ۔ ہا، مگر وۄنۍ وٕچھتو تُہۍ، بٲژ آسُن کتھ چھِ ونان؟ ہے، گرٕ واجِنۍ گژھِ نا آسٕنۍ تہِ، شریٖکِ حیات گژھِ آسٕنۍ، ییٚمِس سمجھ آسہِ یِوان مردٕ سٕنٛدۍ تھِنکِنگ، اُہُنٛد وۄتھُن بِہُن، اُہُنٛد تکلیٖف، اُہُنٛد مزر، اُہُنٛد ہر کانٛہہ چیٖز۔ حضرت نبی اکرم صلی اللہ علیہ وسلم چھِ غارس منٛز واتان، وحی گٔے نٲزِل، حضوٗرن گوٚو لرزٕ طٲری، اورٕ آیہِ واپس۔ ییٚتہِ چھُوا؟ دپان ییٚلہِ نبی تاجدار گرٕ وٲتۍ، تھر چھنا؟ تھر چھِ۔ جبریلن چھِ نالہٕ مٔتۍ کٔرمٕتۍ، حضوٗرن چھِ تھر تھر۔ پایہِ بٔڑۍ نبی علیٰ نبینا علیہ الصلوۃ والسلام ییٚلہِ گرٕ وٲتۍ، دروازس گوٚو ٹھوٚک۔ حضرت خدیجہن کھُلوو دروازٕ، اتہِ وُچھُن مدنی تاجدار بڑٕ عٲرقس منٛز غمگیٖن۔ حضرت خدیجہ چھَنہٕ فرماوٲنی، خٲرٕے چھا؟ مےٚ دوٚپ، خدیجہ، ژےٚ ہِش گرٕ واجِنۍ ییٚمِس نبیَس آسہِ، تُہۍ کیٛازِ چھِو نہٕ أمِس دَپان خٲرٕے چھا؟ دوٚپُن، عظیٖم گرٕ واجِنۍ گٔے سۄے۔ ہاے ہاے، ییٚمِس یہِ پتہ آسہِ، ییٚلہِ مرد اورٕ یی، اورٕ یِونُے گژھِ نہٕ کرُن سوال۔ کُنہِ ساتہٕ چھُ موہنیوٗ یِوان باغہٕ پٮ۪ٹھ شرارتہٕ ہوٚت۔ خاندارِنۍ چھےٚ دَپان، "ژٕ کَتہِ اوسُکھ؟" یہِ چھُ تُلان گۄڈٕنِکی چپاتھ تہٕ چرٛۄٹَے۔ دَپان چھُس، "آو یا سمجھ؟ تا پَنُن پریشٲنی آیہِ یہِ اورٕ سوال کرنہِ۔ تُہۍ چھِوا بیدار؟" اصل گوٚو لطفہٕ پوٚزُے، مگر کتھ تہِ بوٗزِو۔ حضرت خدیجہ رضی اللہ تعالیٰ عنہا چھَنہٕ سوال کران کینٛہہ۔ تُہۍ چھِوا ییٚتۍ؟ خدیجہ نے کوئی سوال نہیں کیا۔ حضور علیہ الصلوۃ والسلام ژایہِ اندر، زملونی، خدیجہ پلو دِم۔ أمۍ دیُت کپرٕ ہنا، یہِ ترٛووُن ٹٲٹھِس نبیَس ژادر۔ حضوٗرن بیوٗٹھ وارٕ وارٕ دِل، وارٕ وارٕ دِل، وارٕ وارٕ دِل۔ ٹٲٹھِس نبیَس آو قرار۔ سوال چھُ، أمۍ ما کوٚر سوالٕے؟ اگر أمۍ سوال کریو نا، تمیُک مطلب گوٚو أمِس چھُنہٕ شعوٗری زنان چھَنہٕ یہِ۔ مگر خاندار یُن غمزد، پتہٕ نہٕ تٔمِس وننُے خٲرٕے چھا؟ یہِ چھُنہ سوال؟ ہاں؟ ییٚلہِ حضوٗرن وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ دِل بیوٗٹھ، خدیجہ آیہِ لرِ، پردٕ تُلنس تھوٚد۔ خٲرٕے اوسا یا رسول اللہ؟ ہے، وٕچھ حظ، وٕچھ حظ، وٕچھ حظ، کتھ چھِ ونان اسوہ؟ وٕچھ حظ، کتھ چھِ ونان اہلیہ؟ وٕچھ حظ، کیٛاہ چھُ نبی پاکن ہُنٛد طریٖقہٕ أمِس سۭتۍ؟ فرموو، خدیجہ، مےٚ ہا کِنۍ زوٗکھ باسان خطرٕ۔ مےٚ دوٚپ، میانہِ مولا، چون نبی چھُ گوٚمُت بے قرار۔ غارس منٛز جبریٖل وٕچھنہٕ پتہٕ چھُ چون نبی گوٚمُت بے قرار۔ ربا، ژےٚ کِتھٕ پٲٹھۍ چھُے برداش؟ ژےٚ چھُتھن نا کانٛہہ تھوٚومُت یُس چٲنِس نبیَس دی قرار؟ دوٚپُن، ابو بکر صدیق دی حظ ضروٗر، مگر تٔمۍ ما چھُ وُنہِ اوٚنمُت ایٖمانٕے؟ فاروق اعظم دی حظ ضروٗر، مگر تٔمۍ ما چھُ وُنہِ اوٚنمُت ایٖمانٕے؟ دوٚپُن، میانہِ نبی، ژٕ مہٕ بر گرٕ، ژٕ مہٕ بر غم، ژٕ وات گرٕ۔ میں نے تیرے دل کے قرار کا انتظام کیا ہے۔ ربا کون ہے؟ دوٚپُن، قدرت چن نظرن کوٚر انتخاب۔ وہ دنیا کا کوئی مرد نہیں، عورت خدیجۃ الکبریٰ ہے۔ گۄڈنِکہِ لٹہِ بے قرار دلس قرار دِنہٕ خٲطرٕ چھُنہٕ مردٕ سُنٛد انتخاب کرنہٕ آمُت، بلکہ سیدہ کائنات خدیجۃ الکبریٰ۔ مگر حضرت خدیجہ سُنٛد طریٖقہٕ وٕچھِو، ییٚلہِ أمۍ دوٚپُس، بہٕ چھُس کھوژان، بہٕ چھُس۔ حضوٗر نہ ٲسۍ نہٕ کھوٗژمٕتۍ جبریٖلس کِنۍ کٲنٛسہِ یہِ گژھِ پرابلم۔ حضوٗر ٲسۍ کھوژان، ییٚلہِ بہٕ پگاہ لُکن دپہٕ خۄداے چھُ اکوے، یِم کتہِ مانن؟ آوا کتھ سمجھ؟ دوٚپُن، خدیجہ، بہٕ کیٛاہ کرٕ؟ بوز، میانہِ شانہٕ واجنہِ خدیجہ سٕنٛدۍ الفاظ کیٛاہ ٲسۍ؟ تھدِ کر سبحان اللہ۔ دوٚپُن، حظ، ژےٚ کیٛاہ غم؟ اہلیہ تہِ گژھِ نہٕ آسُن۔ انک لتصل الرحم وتحمل الکل وتکسب المعدوم وتعین علی نوائب الحق۔ دوٚپنس، میانہِ محبوٗب، بہٕ چھُسے ونان، ژےٚ گژھی نہٕ کِہیٖنۍ۔ بہٕ چھُسے وعدٕ کران، ژےٚ گژھی نہٕ کِہیٖنۍ۔ دوٚپُن، خدیجو، ژٕ کتھ وجہس پٮ۪ٹھ چھکھ ونان؟ دوٚپُن، میانہِ نبی، دُنیا چھُ رشتہٕ ژٹان، ژٕ چھُکھ جوڑان یا رسول اللہ۔ انک لتصل الرحم وتحمل الکل۔ میانہِ نبی، میانیو أچھو چھُ بارہا وُچھمُت، ییٚلہِ مکھیو گلیو تہٕ کوچو کانٛہہ بور وولا مرد تہٕ زٔنۍ نیران، ژٕ تٔمِس دپان، ببا یوٗرۍ دِو، چانہِ بدل پکنایہِ محمد رسول اللہ۔ وتکسب المعدوم۔ میانہِ نبی، سٲری چھِ صُبحن نیران مٔزوٗرۍ کرنہِ، شامن چھِ کھیاوان پننِس عیالس۔ ژٕ چھُکھ صُبحن نیران مٔزوٗرۍ کرنہِ، یہِ شام تام چھُکھ کماوان، تہِ چھُکھ نہٕ گرٕ انٲنی، تہِ چھُکھ غریٖبن بٲگراوان۔ یا رسول اللہ، اے میانہِ نبی، ییٚمِس یُتھ کردار آسہِ، اے میانہِ نبی، ییٚمِس یُتھ کردار آسہِ، تس ترٛایہِ نہٕ تنہا ذاتِ پاکہِ حضرت اللہ۔ ہوٚتہِ فرمو حضور صٲبو، سُے چھُ بہتریٖن، ییٚمِس کۄس وَنہِ؟ اور نبی سٕنٛز خاندارِنۍ کیٛاہ چھِ وَنان، تہِ بوٗزوٕ تۄہہِ۔ پریکٹیکل ذاتِ پاکہِ محمد عربی۔ مےٚ دوٚپ، میانہِ محبوبہ، یہِ خدیجہ کیٛاہ چھے وٲنٛسہِ؟ دوٚپُن، بُزرگ 40 ؤرِش۔ بیٚیہِ چھے آ، دوٚپُن، عائشہ لۄکٕٹ۔ مےٚ دوٚپ، میانہِ نبی، گہے چھُکھ بُزرگن سۭتۍ نکاح کران، گہے چھُکھ لۄکچن سۭتۍ نکاح کران، اتھ کیٛاہ راز؟ تمامن خاندارنٮ۪ن منٛز وٲحد حضرت عائشہ، یۄس ان میریڈ ٲس، باقٕے آسہٕ تمام میریڈ، یِمن سۭتۍ نبی پاکن کوٚر۔ محبوب میانہِ، أمِس سۭتۍ کیٛازِ کوٚرُتھ، ہُمِس سۭتۍ کیٛازِ کوٚرُتھ؟ دوٚپُن، ہۄ ٲس عمرِ واجِنۍ، یہِ ٲس معصوٗم لۄکٕٹ۔ عائشہ ٲس۔ محبوبہ، راز کیٛاہ؟ دوٚپُن، اُمتس ہا دیُتُم درس، اگر خاندارِنۍ پننہِ کھۄتہٕ بٔڑ ٲسوٕ، تیٚلہِ کٔرۍزِہوس سُے سلوٗک یُس مےٚ کوٚر خدیجہ سۭتۍ۔ اگر پننہِ کھۄتہٕ لۄکٕٹ ٲسوٕ، تیٚلہِ کٔرۍزیو سُے سلوٗک یُس مےٚ کوٚر عائشہ صدیقہ سۭتۍ۔ اب دیکھو سلوک بھی کیسا کیا۔ حضرت عائشہ دپان، آو تشریف اوٚن رسول اکرم۔ حضور اندر اژان، السلام علیک یا عائشہ۔ وعلیکم السلام۔ کوٗتاہ افسردٕ تِمن مردن، یِم خاندارنہِ فون کرن، السلام علیکم ونُن چھُکھ باسان عزتس خلاف۔ ہتا نیٚبرٕ کنہِ چھُکھ دپان دوستس السلام علیکم، افسرس السلام علیکم، مگر کامہِ پتہٕ ییٚلہِ گرٕ چھُکھ واتان، أمِس چھُکھ نہٕ ونٲنی السلام علیکم۔ عرشُک آگہٕ چھُے دپان، سارنٕے کوٚرُتھ سلامتی ہُنٛد دعا۔ چٲنۍ خاندارِنۍ ٲس نا اتھ لایق، ژٕ ونہکھ تٔمِس، ژٕ تہِ روزُم سلامت۔ تُہۍ چھِوا بیدار؟ ذرا دیکھو، أسۍ کتہِ چھِ، سٲنۍ سوسایٹی کتہِ چھِ؟ Downtrodden society. We don't know the norms and values of our relations. اَسہِ چھُ مٔشِتھ گوٚمُت، کیٛاہ چھُ اقدار سانٮ۪ن اخلاقن ہٕنٛدۍ۔ عائشہ دپان، ییٚلہِ مدنی تاجدار اندر ژاو، عائشو تریش لٔج۔ ہیو منظر کیٛاہ آسہِ ہے، ییٚلہِ تریش آسہِ ہا منٛگان حوضِ کوثرُک مٲلِک محمد رسول اللہ۔ عائشو تریش لٔج، محبوبہ ٹھٔہر، دوان دوان ژایہِ اندر، تریشہِ گِلاسہٕ کوٚڑُن، پانس تہِ لٔجمٕژ تریش، نٮ۪صٕف گِلاسہٕ چوٚوُن تہٕ اوٚنُن۔ عائشہ اوٚڑُے گِلاس۔ دوٚپُن، میانہِ نبی، مےٚ ٲس تریش لٔجمٕژ، أڑ چیٚیہِ مےٚ پانس۔ نبی گوٚژھ چپاتھ تُلُن تہٕ لایُن، ژےٚ چیٚیہِ تھا تریش نا؟ دوٚپُن، عائشہ، ژےٚ ما یاد، یتھ گِلاسس کتٮ۪تھ لٔگۍ وُٹھ؟ دوٚپُن، ییٚتٮ۪تھ۔ دوٚپُن، ہاے، یہِ گِلاسہٕ پھِرِ نبی، تٔتی لاگے لب، ییٚتٮ۪تھ ژےٚ لٲگِتھ عائشہ۔ اس سے بڑھ کر کیا پیار ہے؟ کس مووی کا آپ نام دیں گے؟ اس سے بڑھ کر پیار ہے؟ فلمو منٛز کیٛاہ نیرِ، موویو منٛز کیٛاہ نیرِ؟ اگر نیرِ، سُہ نیرِ سیرتِ محمد رسول۔ عائشہ دپان، مدنی تاجدار علی نبینا علیہ السلام سٕنٛدِ حسنِ سلوکُک عالم اوس۔ حضور اوس انان ناٹہِ پھوٚل۔ تُہۍ گٔیوٕ بور شاید۔ اکہِ لٹہِ کٔرِتو یا رسول اللہ۔ حضور ٲسۍ انان ناٹہِ پھوٚل۔ ہتہٕ اکھ، مےٚ اکھ، نہ، عائشو ژےٚ یوت اکھ۔ عائشو ژےٚ یوت اکھ۔ اچھا، بیٚیہِ گوٚو نا یہِ مےٚ اکھ کھیوٚن؟ یہِ چھُ میون، اوا۔ ہتہٕ رٹھ۔ عائشہ کیٛاہ؟ دوٚپُن، ژٕ تھاو دہانس منٛز ناٹہِ پھوٚل۔ ییٚلہِ نٮ۪صبس پٮ۪ٹھ واتان ٲس عائشہ، حضور دپان، أتی رُک، کیٛازِ؟ دوٚپنَس، اَڑِ ہَنہِ پٮ۪ٹھ لَمی اَتھ محمد رسول اللہ۔ زندگی وُچھ۔ دوٚپُن، عائشہ، کَتھ وَنیا؟ دوٚپنَس، کیٛاہ؟ پیار دیکھو، پیار، میرے حضور کا پیار دیکھو۔ دوٚپُن، یا رسول اللہ، کیٛاہ؟ دوٚپُن، مےٚ چھِ پَے ژٕ کر چھَکھ مےٚ آسان رٲضۍ، یہِ تہِ چھَم پَے ژٕ کر چھَکھ آسان مےٚ ناراض۔ یہِ چھِ کامن سینس۔ ییٚلہِ نہٕ نفر کٲمٕے کرِ، کھرٛٮ۪کھ کرِ، بستر تُلی نہٕ، کانٛہہ کٲمٕے کرِ نہٕ، مطلب گوٚو نفر چھُ روٗشِتھ۔ تۄہے کٔروٕ نِندٕر ژھۄپہٕ۔ گوٚو نا یی؟ اتھ منٛز کیٛاہ یہِ ونُن، مےٚ چھِ پَے۔ دوٚپُن، ہے، یِم نہ چھَنہٕ تُہنٛزٕ کینٛہہ۔ یہِ چھِ پلان از صحبتِ محمد رسول اللہ۔ أمِس چھُ پتہ اگر ہنا بے ادبی گٔے، بہٕ گژھٕ ایٖمانہٕ منٛز۔ عائشو، ییٚلہِ ژےٚ پَے چھے بہٕ گژھٕ ایٖمانہٕ منٛز، تیٚلہِ کیٛازِ چھَکھ روشان؟ دوٚپُن، ہے، ایٖمانُک تعلق چھُ نبیَس سۭتۍ۔ ایٖمانُک تعلق چھُ، روشنُک تعلق چھُ خاندارس سۭتۍ۔ ہے، أمِس سۭتۍ چھِنہ expectations of love and respect۔ اوے چھَس دپان۔ دوٚپُن، عائشہ، مگر مےٚ چھِ پَے لگان۔ ٹاٹھۍ نبی تلہٕ حض وَن۔ دوٚپُن، نہ چھَکھ ژٕ کَتھ کَرُن ترٛاوان، مفہوٗم چھُ کَتھِ ہُنٛد۔ نہ چھِ، اے تلہٕ حض جواب ؤنِو۔ نہ چھُ کانٛہہ کٲم ترٛاوان، تُہۍ ما گٔیوٕ بور؟ بس بہٕ کَرٕ کنکلیوٗڈ۔ نہ چھُ کَتھ ترٛاوان، نہ چھِ کانٛہہ کٲم کَرٕنۍ ترٛاوان۔ دوٚپُن، تیٚلہِ کِتھ پٲٹھۍ چھے پَے لگان؟ دوٚپُن، عائشو، ییٚلہِ ژٕ مےٚ رٲضۍ آسَکھ، ژےٚ ییٚلہِ قسم آسی ہاوُن، ژٕ چھکھ دپان نبی سٕنٛدِس خۄدا صٲبٕنۍ دٕرٕے۔ ہے لولہٕ، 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 لولہٕ۔ ییٚلہِ ژٕ مےٚ رٲضۍ آسکھ، ژٕ چھکھ دپان نبی سٕنٛدِس خۄدا صٲبٕنۍ دٕرٕے۔ ییٚلہِ مےٚ ناراض آسکھ، دپان چھکھ حضرت ابراہیم سٕنٛدِس خۄدا صٲبٕنۍ دٕرٕے۔ دپان حضرت عائشہ ژوٚل یُتھ اسُن نیٖرِتھ، دوٚپُن، واللہ یا رسول اللہ، بہٕ چھَس چونُے یوت ناو ترٛاوان۔ دوٚپُن، اَسے چھِ پَے لگان محبتٕکۍ جذبات کَتھ چھِ وَنان۔ نہ باللہ چھُ ییٚتہِ یُتھ گرٕ آسہِ، پیار، پیار، پیار سے سبحان اللہ کہے نا۔ بیٚیہِ کیٛاہ ہٮ۪کو أسۍ نبیَس دِتھ بغٲر سبحان اللہ؟ اچھا، عائشہ، یہِ چھُ انداز۔ دپان حضرت عائشہ، بہٕ کیٛاہ وَنہٕ، یہِ کیٛاہ اوس؟ حضرت عائشہ دپان، بہٕ کیٛاہ وَنہٕ، یہِ میون نبی کیٛاہ اوس؟ اَکہِ دۄہ آو نفر اکھ، دوٚپُن، میانہِ نبی دعوت چھو۔ کتہِ؟ دوٚپُن، سانہِ گرِ۔ دوٚپُن، مے یوت چھا کِنہٕ ییٚمِس تہِ عائشہ؟ دوٚپُن، نہ، ژےٚ یوت، مےٚ چھُ اکوے۔ مےٚ نہ حض تیوٗت گرِ رفتارٕے، مےٚ کوٚر اکوے نفر۔ دوٚپُن، عائشہ حض چھُنہ؟ دوٚپنَس، نہ۔ دوٚپُن، بہٕ یِمَے نہٕ۔ نَیہِ لَٹہِ آو، دوٚپُن، دعوت حض مےٚ یوت ہا؟ ییٚمِس چھَنا؟ دوٚپنَس، نہ، بہٕ یِمَے نہٕ۔ ترٛیٚیِمہِ، ژوٗرمہِ لَٹہِ آو، دوٚپُن، میٛانہِ نبی، أمِس تہِ چھے دعوت، ژےٚ تہِ۔ دوٚپنَس، کر تیٚلہِ تیار، سُہ دعوت چھُے نہٕ نبی کران قبوٗل، یَتھ منٛز نہٕ سۭتۍ آسہِ عائشہ صدیقہ۔ شاپنگ کرنہِ ییٚلہِ لال چوک واتکھ، اسلام آباد واتکھ، کبھی کبھی اس کو بھی لیا کریں، أمِس تہِ آس ونان، ژےٚ کیٛاہ چھُے پسند؟ اکوے چیٖز چھُ اصوٗل، ییٚلہِ أمِس آسکھ پلو انان، پسند ٲسۍ زِ پانہٕ کران۔ ییٚلہِ پانس آسکھ پلو انان، پسند ٲسۍ زِ ونان أمِس ژٕ کر۔ کریمہ، امہِ سۭتۍ کیٛاہ گژھِ؟ دوٚپُن، امہِ سۭتۍ چھُ پلو پلوٕے آسان، امہِ سۭتۍ چھُ محبت بڑان، طلاقٕکۍ مقام گٹھان تہٕ رشتہٕ چھُ برونٛہہ برونٛہہ پکان۔ پٔکۍتو برونٛٹھ۔ دوٚپُن، اَکہِ دۄہ حضرت عائشہ رضی اللہ تعالیٰ عنہا فرمان، دَپان، بہٕ ٲسٕس لۄکٹٕے پٮ۪ٹھ ٲس نبی پاکس یہِ ٹٲٹھ۔ یہِ ٲس نا لۄکٕٹ، تُہۍ چھِوا ییٚتۍ؟ یُس لۄکُٹ آسہِ، ٹٲٹھ چھِ۔ دوٚپُن، عائشہ، أمۍ ترٛٲو نظرہ، حضوٗرن ترٛٲو عائشہس کُن نظرہ، أمۍ وُچھ سٕژن۔ نہ لولہٕ کٔرِو سبحان اللہ، تۄہہِ آوا کینٛہہ سمجھ؟ بہٕ چھُس تۄہہِ تی ونان، یہِ تۄہہِ گرن منٛز چھُ گژھان، مگر یہِ چھُس بہٕ تاران تۄہہِ فِکرِ از دربارِ محمد رسول۔ اتہِ وُچھُن سٕژن ہیوٚرُے پہمتھ، دوٚپُن، عائشہ، کیٛاہ حض، کیٛاہ حض؟ دوٚپُن، عائشہ، کتھ ونے؟ دوٚپمس، کیٛاہ؟ دوٚپمس، دوا ما کرکھ مےٚ سۭتۍ دورا اکھ؟ اگر مولوی صٲب چھُنہ کہِ حامد صٲب آسہِ، اگر چھِ مولوی صٲب ییٚتہِ، اگر یہِ یپٲرۍ وتھِ نا، پتہٕ تُلہِ صُبحٲے دور، سٲری دپان، مولوی صٲب خٲرٕے چھا؟ ہتو بُڈو، ژے پانہٕ تہِ تُلان دور، أمِس کیٛازِ ونان؟ تُہۍ چھِوا ییٚتۍ؟ تَلہٕ سُہ کیٛازِ ونان؟ کیٛازِ چھُ سُہ غلط ونان؟ سُہ چھُ دپان، مولوی صٲبس چھُ وقار تہٕ ریسپیکٹ۔ دور تُلُن چھُنہٕ گۄناہ، مگر زن تہِ چھُنہٕ أمِس شوٗبان کینٛہہ۔ یہِ چھا جواب؟ مگر ٹوٹھ نبی چھُ فرماوان، عائشہ، ژٕ تہٕ بہٕ کرو دوٚپمَس، ٹاٹھۍ نبی، کَرکھا تیٚلہِ؟ تیار چھُکھا؟ دوٚپمَس، تھاو نظر، ہوگ چھُنہ ہُہ، اَتھ چھِ وَنان، یہِ گوٚو ماٹھ۔ ماٹھ آوا سمجھ؟ اینڈ۔ یُس گۄڈٕ واتہِ، نہ، تُہۍ نے وَنٲنی چھِو، تٔمۍ زیوٗن۔ دوٚپمَس، حضرت عائشہن روز حض تیار۔ دَپان دور لٔج، ہتا نبی چھُ پَکان۔ ییٚمہِ سٕنٛدِ خٲطرٕ زٔمیٖن پانے سمیٹان ٲس، أمِس کیٛاہ باسہِ؟ پٮ۪ٹھٕ تہِ نبی مرد، 30 مردن چھُنہٕ تیوٗتاہ طاقت یوٗتاہ أکِس نبیَس، 40 مردن چھُنہٕ تیوٗت طاقت یوٗتاہ أکِس نبیَس، 40 نبیَن چھُنہٕ تیوٗت طاقت یوٗتاہ نبی تاجدارس چھُ۔ دوٚپُن، عائشہ، کروا تیٚلہِ؟ دوٚپنَس، اَوا۔ دوٚپُن، یُتھُے نبی پاکن لٲج دور تُلٕنۍ، زن تہِ چھُ نبی دپان زٔمیٖنس، یِنہٕ سِمٹکھ۔ قدمن چھُ نبی دپان، وارٕ وارے پٔکۍزیو۔ ہاے، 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 ہاے۔ قدمن چھُ نبی دپان، وارٕ وارے پٔکۍزیو۔ قدم دپان، کیازِ محبوب؟ دوٚپُن، برونٛہہ گژھِ گژھٕنۍ عائشہ صدیقہ۔ کبھی کبھی بیوی کو تو بولو، تم نے ہی جیت لیا۔ امہِ سۭتۍ چھُنہٕ کانٛہہ مرد ہاران کینٛہہ۔ مرد سٕنٛز ہار چھِ تمے دۄہ، ییٚمہِ دۄہ چانہِ وجہ سۭتۍ خاندارنہِ ہٕنٛدیو چشمو کِنۍ گژھِ اوٚش قطرٕ جٲرۍ۔ تمہِ دۄہ چھُ مرد ہاران، ییٚمہِ دۄہ تٔمِس اوٚش قطرٕ ترٛاونہٕ آیہِ۔ کُنہِ دۄہ گژھٮ۪س دَپُن، "از زیوٗنُتھ ژےٚ۔" عائشہ وٲژ کوٚتتھ؟ ییٚلہِ ماٹھس پٮ۪ٹھ وٲژ۔ تۄہہِ آوا کینٛہہ آیڈیا؟ وَن حض ٹاٹھۍ نبی، فرموُن، ژٕ چھکھ عائشہ، ژےٚ کیٛاہ، اتہِ کیٛاہ وَنُن؟ ٲخٕر زیوٗنُتھ۔ تۄہہِ نے چھُ لولہٕ کرنٕے، سبحان اللہ۔ انداز ذرا دیکھیے نا گھر کا، ژےٚ زیوٗنُتھ۔ منٛزٕ گوٚو واریاہ ٹایم۔ عائشہ دپان، بہٕ ٲسٕس مۄٹیمٕژ، مےٚ اوس مۄچر آمُت واریاہ۔ خبر از تہِ ما آسہِ ہا عائشہس موٗڈ ڈاوُن۔ حضور چھِ سفرس اندر، دورانِ سفر نبی فرماوان پننٮ۪ن یارن، میانیو یارو پٔکِو برونٛہہ۔ ییٚلہِ یار گٔے برونٛہہ، دوٚپُن، عائشہ کتھ ونٕنۍ؟ دوٚپنس، کیٛاہ؟ دوٚپنس، دَو ما کرکھ؟ دوٚپنس، نہ، تیار چھُکھا تیٚلہِ؟ دوٚپمَس، مےٚ تُلۍ صحابی، تِم پکنٲے مےٚ برونٛہہ۔ مےٚ دوٚپ، میانہِ نبی، یہِ کیٛاہ لایفا چھُکھ ژٕ پکناوان؟ ژٕ ہے غارس منٛز ودان، مسجد نبوی منٛز ودان، چانہِ سۭتۍ ہے ملکن تھر تھر اژان، ژٕ کیٛاہ ییٚمِس دپان ژٕ تہٕ بہٕ کرو دَو؟ دوٚپُن، یہِ ژٕ قرآن منٛز چھُکھ وٕچھان، سۄ گٔے شانِ نبوت، یہِ ژٕ ییٚتہِ چھُکھ وٕچھان، یَتھ وَنان شانِ زوجیت، یہِ چھُ خاندار سُنٛد مقام تہٕ مرتبہٕ ہیٚچھناوان محمد۔ پکھ ہا تیٚلہِ عائشہ؟ دوٚپُن، عائشہ، پکھ حض تیٚلہِ۔ دپان یُتھُے دَو لٔج، حضوٗرن دوٚپ، قدمن پکو از برونٛٹھٕے۔ ہے لولہٕ، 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 لولہٕ۔ حضوٗرو فرمو، قدمن پٔکِو از برونٛٹھٕے۔ پایہِ بٔڑ نبیَن ییٚلہِ قدم علاوٕ ترٛٲے، حضوٗر وٲتۍ ماٹھس۔ عائشہ صدیقہ وٲژ وۄنۍ پتھ پہم۔ حضوٗرن تُل دستِ مُبارک۔ یہِ کانٛہہ کٔر مےٚ وَنیا؟ عائشہ، تَمہِ دۄہُک چھُ یا یادٕے، از وول نَے نکھٕ رسوٗلِ کریٖمَن۔ ہُمہِ دۄہ تہِ آو اَسُن عائشہس۔ مےٚ دوٚپ، میانہِ نبی، یہِ اَسان۔ دوٚپُن، عائشو، ییٚمہِ دۄہ ژٕ زینرٲومکھ، مقصد اوسُم ژٕ گٔژھکھ اَسٕنۍ، ییٚمہِ دۄہ ہارنٲومکھ، مقصد اوسُم ژٕ گٔژھکھ اَسٕنۍ۔ تُہۍ چھِو حض گرٕ وٕچھان؟ پٔکِو برونٛہہ۔ دپان مۄہنی، دپان، نہ حض، ژےٚ نیوٗتھ تیوٗت ؤنِتھ، أسۍ چھِنہ مُجروٗہٕے کُنہِ۔ مردن چھُنہ مقام تہٕ مرتبہٕ الگ۔ یِمن متعلق پرٕ بہٕ اَکٕے رٮ۪وایت، کتھ گژھِ گول، مگر تمہِ برونٛٹھ ونہٕ بہٕ اکھ کتھ۔ مسلہٕ چھُ، یہِ گوٚو حضوٗر صلی اللہ علیہ وسلم سُنٛد گرٕ بطورِ خاندار۔ مرحبا، بطورِ۔ امہِ پتہٕ چھُ اتھ رشتس منٛز اکھ اِفیکٹ تراوان، سُہ گوٚو چاہے ہور اندُک ہیر باب آسہِ بیٚیہِ ہش یا یور اندُک، تِم کیُتھ بِہیویَر کرن دۄیو منٛز أکِس، تۄہہِ کٔروٕ ژھۄپَے؟ سُہ تہِ چھُ اِفیکٹ تراوان۔ تَمہِ سۭتۍ تہِ چھُ بٲژن ہٕنٛدٮ۪ن رِشتن منٛز یا دراڑ ہٮ۪کان پٔکِتھ یا سُہ رِشتہٕ برونٛٹھ ہٮ۪کان پٔکِتھ۔ وٕچھتو وۄنۍ اَتٮ۪تھ نبی پاکن ہُنٛد طرزِ عمل۔ تُہۍ ما گٔیوٕ بور؟ 5-6 مِنٹ تہٕ بس بہٕ کرٕ دُعا۔ حضور علیٰ نبینا علیہ السلام درٛایہِ گرِ، سیوٚدُے فاطمۃ الزہرا سُنٛد۔ دِلس آسِوٕ ٹھنڈک پیٚمٕژ، ہاں؟ حضرت فاطمہ، السلام علیکِ۔ وعلیکم السلام۔ وَلہٕ حض یا رسول اللہ میانہِ جایہِ۔ حضور بیٖٹھۍ۔ فاطمہ، میون پِتُر بوے کتہِ تھوتھن؟ مطلب علی کتہِ تھوتھن؟ کتہِ؟ دوٚپُن، کِہیٖنۍ حض ٹاٹھۍ نبی، وۄنۍ کیٛاہ وَنَے؟ دوٚپُن، توتہِ وَن۔ دوٚپُن، کِہیٖنۍ حض، وۄنۍ اَتہِ ٲسۍ کَتھ کَتھ کَران تہٕ اَکھ رَژھا گٔے ہیوٚرُے پَہَم۔ نہ، لولہٕ کٔرِو سبحان اللہ۔ اَکھ کَتھ گٔے۔ دوٚپمَس، اَدٕ پَتہٕ کیٛاہ گوٚو؟ دوٚپمَس، بَس سُہ ژوٚل، گوٚو خبر کوٚت۔ اَتھ چھُنہ مَزٕ ضروٗری، اَتھ گژھِ آسُن یہِ مَزٕ نہ، مَرژٕوانٛگَن پیوٗنٛت، تیٚلہِ چھُ اَتھ یَکھنہِ کَترَس مَزٕ یِوان۔ ییٚلہِ کانٛہہ روشہِ، تیٚلہِ چھُ مَزٕ یِوان مَناونَس۔ دوٚپنَس، اچھا وۄنۍ؟ دوٚپُن، ٹاٹھۍ نبی، سُہ حظ گوٚو خبر کوٚت۔ سُہ حظ گوٚو۔ فرمووُس، ژٕ مہٕ بَر پَرواے، مےٚ چھِ پَے سُہ کوٚت آسہِ گوٚمُت۔ حضوٗر لارے سیوٚدُے مسجد نبوی منٛز۔ اَتہِ وُچھُن گردِ پٮ۪ٹھ پان ترٛوومُت شاہِ وِلایتن۔ ٹوٹھ نبی چھُ بطورِ ہیہَر باب گژھان، پھش دِوان پلون پان محمد رسول اللہ۔ أتی چھُ سمجھ یِوان زامترِ سٕنٛز قدر تہٕ احترام۔ حضوٗر چھُ پانے پھش دِوان، تھوٚد وۄتھ، تھوٚد وۄتھ، او میٚژِ ہِنٛدِ ببا۔ کیٛاہ، کیٛاہ؟ تھوٚد وۄتھ میٚژِ ہِنٛدِ۔ اَوَے چھِ أمِس وَنان ابو تراب، میٚژِ ہُنٛد مول۔ تھوٚد وۄتھ، تھوٚد وۄتھ، میٚژِ ہِنٛدِ ببا۔ یا رسول اللہ، تُہۍ کَتہِ یور؟ دوٚپُن، گرِ کیٛاہ چھُ گوٚمُت؟ بۄکسِنٛگا وۄکسِنٛگا جان؟ ہتہٕ حظ یا رسول اللہ، کیُتھ کیٛاہ؟ دوٚپُن، پَکھ سا یَپٲرۍ۔ نبی پاکس برونٛٹھ کنہِ کیٛاہ بہرِ ونس علی؟ أتی چھُ وۄنۍ مقام، اَتہِ چھَنہٕ کتھ آسان کرٕنۍ، اَسہِ چھُ آسان رِشتہٕ بچاوُن۔ آ گیا گھر پہنچ گیا۔ دوٚپُن، فاطمہ یوٗرۍ وَل دۄنوَے۔ یہِ نہٕ فرماوٲنی نبی مسلہٕ کیٛاہ اوس۔ اے پیار سے کہیے نا سبحان۔ دوٚپُن، مسلہٕ گوٚو تۄہہِ پانہٕ وٲنی، مجھے وہ نہیں سننا ہے۔ حضوٗرو ترٛوو پنُن جسمِ مبارک لیٖٹِتھ، دٔچھِنۍ کِنۍ تھٲوُن علی، کھووُرۍ کِنۍ تھٲوُن فاطمہ۔ فاطمہ سُنٛد دستِ پاک اوٚنُن، یہِ تھووُن سیٖنے پاکس سۭتۍ، پٮ۪ٹھ تھوونس پنُن دستِ مبارک، یورٕ اوٚنُن، یہِ تھووُن اتھ پٮ۪ٹھ دستِ مبارک۔ دوٚپُن، ؤنِو وۄنۍ دۄنوَے، گواہ چھُ نبی، أسۍ گٔے پانہٕ ؤنۍ رٲضۍ۔ حضرت علی دپان، ہتھ حظ یا رسول اللہ، ژٕ ترٛاو تہٕ یَلَے یوت، گٔے رٲضۍ۔ تُہۍ چھِوا بیدار؟ أسۍ حظ گٔے رٲضۍ یا رسول اللہ۔ نبی پاک ؤتھۍ تھوٚد تہٕ نٮ۪بر درٛاو۔ راوی دپان، مےٚ ییٚلہِ نبی پاکن کُن نظر وٕچھ، مےٚ وٕچھ دٲنٕکۍ پٲٹھۍ تہٕ گۄلابٕکۍ پٲٹھۍ یِم رۄخہِ مُبارک وۄزلیمٕتۍ۔ مےٚ دوٚپمَس، ووٚنمَے یا نبی، ژٕ کیٛازِ یوٗت خۄش؟ دوٚپُن، آسہٕ نا خۄش، تِمن دۄن چھُ صلاح کٔرِتھ آمُت، یِم رویہِ زٔمیٖنس منٛز مےٚ ساروِیو کھۄتہٕ چھِ زیادٕ ٹٲٹھۍ۔ تہٕ لاسٹُک حدیث مبارک، سُہ چھُ مردن ہٕنٛدِ حوالہٕ۔ اتہِ روٗد وۄنۍ مرد۔ یِہُنٛد ووٚن مےٚ امہِ موٗجوٗب، تاکہِ تُہۍ چھِو مرد، مردس گژھِ برداش آسُن۔ مردٕ سٕنٛدۍ چھِ تیٖتیٛاہ حق۔ نبی پاکن فرموو، اگر مردس خوٗن تہٕ پاکھ نیرِ پھٔٹِتھ، زنان انہِ زبان تہٕ لاگٮ۪س ہیٚرِ پٮ۪ٹھ بۄن تام لٮ۪وُن، اکھ حق تہِ گوٚو نہٕ ادا کینٛہہ۔ مرحبا۔ اب سنو، حضرت فاطمہ آیہِ در خدمت رسول اکرم۔ عرض کوٚرُن، بابا، پَے چھُوا گرِ کیٛاہ گوٚو؟ دوٚپنَس، کیٛاہ؟ دوٚپُن، بہٕ ٲسٕس شاہِ ولایتَس سۭتۍ گِنٛدان۔ دۄنوَے بٲے چھِ أسۍ کَتھا کَتھا کَران۔ کُس تام کلمہٕ ژوٚل مےٚ نیٖرِتھ۔ مرحبا، کُس تام؟ یُس مےٚ باسیو حضرت علی کرم اللہ تعالیٰ وجہس گوٚو ناروا، تٔمِس گوٚو نہٕ سُہ برداش۔ فرمووُس، اچھا، پَتہٕ؟ دوٚپُن، یا رسول اللہ، پَتہٕ ؤژھٕس بہٕ تھوٚد، أنٛدۍ أنٛدۍ کوٚرمَس چکر، دوٚپمَس، مےٚ دِتہٕ معٲفی۔ تٔمۍ دوٚپ، بہٕ دِمَے نہٕ معٲفی۔ مےٚ کوٚر دوٚیِم چکر، ترٛیٚیِم چکر، ژوٗرِم چکر، 50ہِم چکر، 60ہِم چکر، 70ہِم چکر۔ علی چھُنہٕ معاف کران۔ دوٚپُن، 72ہِم چکر۔ دوٚپُن، ییٚلہِ مےٚ 73ہِم مۄکلو، حضرت علیَن دوٚپ، دوٚپُن، فاطمہ، بیٚہہ وۄنۍ۔ مطلب اوس، فاطمہ، بہٕ اوسُس وٕچھان، ژےٚ کوٗتاہ چھُے ٹوٹھ شاہِ ولایت۔ دوٚپُن، نہ حظ، پَتَے دِژ نہ معٲفی، مگر 73 چکر کرنہٕ۔ پایہِ بوٚڑ نبیَس کھوٚت گژھُن جلال، میانہِ کورِ سۭتۍ آیہِ سلوٗک۔ دوٚپُن، فاطمہ، معٲفی دِژ نہ یا؟ دوٚپنَس، اوا۔ دوٚپنَس، تٲمِس رۄب سٕنٛزٕے دٕرٕے، یِہٕنٛدٮ۪ن دستِ پاکن منٛز میون جان چھُ۔ اگر نہٕ کالہٕ حضرت علیَن ژےٚ معٲفی آسہِ ہے دِژمٕژ، اگر ژٕ دُنیا منٛز درٛایکھ رٲتھ کیُتھ، ژےٚ پرِہی نہٕ جنازے محمد رسول اللہ۔ کٲفی چھِ مستوٗراتن، تِمن پزِ حق ادٲیی پننٮ۪ن خاندارن ہٕنٛز کرٕنۍ۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ سلامت، اسہِ تہِ سلامت۔ مجلس چھِ تیٚلہِ شوٗبان اختتام کرنس، ییٚلہِ نبی پاکس پٮ۪ٹھ سلامہِ ہٕنٛز زٕ بند پرو۔ یِتھے پٲٹھۍ بِہِو تُہۍ سٲری۔ چھُم محمدی۔ اللہ سلام، یا رسول اللہ، ژے فدا چھُے میون زُو، یا رسول اللہ سلام، یا رسول اللہ۔ کریمہ ییٚمہِ مجلس ہٕنٛدِس رحمتس اُمیدوار، ییٚمہِ کٮ۪ن برکاتن اُمیدوار۔